السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، راتٕچ تامَتھ پَریٛاو اَسہِ ٹاپِک، تِم چھِ زٕ activity, sound needs a medium for propagation۔ تہٕ آز وٕچھو أسۍ زٕ میٖڈیَم وٕچھ اَسہِ، ایئر اینڈ واٹر، وٕچھو آز أسۍ solids. Take a meter scale, activity چھُ 5.9، page number 53 of your book. Take a meter scale or a long meter rod and hold its one end to your ear. دَپان اکھ میٖٹر سکیل نِیِو تُہۍ، یعنی 1 میٖٹر لانٛگ یا راڈ ٲسۍتن یہِ، پتہٕ رٔٹِو اَکہِ، یِتھ کٔنۍ ییٚتہِ فِگرِ منٛز ہٲوِتھ چھُ، اَکہِ طرفہٕ رٔٹِو تُہۍ، اکھ ہیوٗ رَٹہِ کَنَس تَل، بیٛاکھ کَرِ اَتھ strike. Ask your friend to gently scratch or tap the other end of the scale. پتہٕ ؤنِو بیٚکِس فرٛٮ۪نٛڈَس، ہے، ژٕ دِ اَتھ سکریچ ہیوٗ، نَمہٕ سۭتۍ دِ سُہ زٕل ہِش تھوڑا، نَتہٕ کیٛاہ کَرَس، نَتہٕ دِس لۄتہِ لۄتہِ سٹرایِک، تِتھ پٲٹھۍ نہٕ کِہیٖنۍ، ہورٕ لَگہِ کَنَس، نہ، لۄتہِ لۄتہِ چھُ اَتھ یہِ ٹِچ ہیوٗ دیُن۔ Now, can you hear the sound of the scratch? Ask your friend around you if they were able to hear the same sound. پتہٕ بوٗزتو تُہۍ کَنَس تَل ہورٕ، تُہۍ چھُوا اَمہِ سکریچ یُس زٕل ہِش اَتھ دِوان چھِ، اَمیُک چھُوا تُہۍ بوزان یہِ؟ اگر تۄہہِ یہِ بوٗزوٕ، یہِ ما چھُ تُہُنٛد وَہَم؟ تُہۍ ؤنۍتو وۄنۍ پنٛنِس فرٛٮ۪نٛڈَس، ہے، بہٕ دِمہٕ اَتھ سکریچ، ژٕ بوز کَنَس تَل، ژٕ چھُکھا کانٛہہ ساوُنٛڈا بوزان؟ You can also perform the above activity by placing your ear at one end of a long wooden or metallic table and ask your friend to gently scratch the other end of the table. دَپان یُتُے نہٕ کِہیٖنۍ، تُہۍ چھِو سکوٗلَس منٛز بِہِتھ، کلاسَس منٛز، تُہۍ ہیٚکِو ٹیبلَس پٮ۪ٹھ تہِ یہِ ایٚگزرسایز کٔرِتھ، یہِ ایٚکٹِوِٹی کٔرِتھ۔ کیٛاہ؟ اَکہِ اَندٕ تھٲوِو کَن اَتھ ٹیبلَس پٮ۪ٹھ، بیٚکہِ اَندٕ ؤنِو فرٛٮ۪نٛڈَس، ہے، یَتھ دِ سکریچ ہیوٗ، یَتھ دِ لۄتہِ لۄتہِ سُہ ٹھیُک ہیوٗ، بہٕ بوزٕ، بہٕ وٕچھِ، بہٕ ہٮ۪کا یہِ ساوُنٛڈ بوٗزِتھ۔ پَتہٕ کَرنٲیِن سُہ تہِ یہِ activity. We find that sound can travel through wood or metal. اَمہِ تَلہٕ لوٚگ اَسہِ یہِ پَتہ کہِ ساوُنٛڈ سۭتۍ چھُ ٹرٛیوٕل کَران وُڈ مٔنٛزۍ تہِ، لٔکرِ مٔنٛزۍ تہِ، یا کانٛہہ تہِ میٹل آسہِ، تَمہِ مٔنٛزۍ کَران چھُ یہِ travel. In fact, sound can travel through any solid. دَپان حقیٖقت چھِ یہِ کہِ ساوُنٛڈ سۭتۍ ہیٚکہِ ٹرٛیوٕل کٔرِتھ، ساوُنٛڈ سۭتۍ چھُ ٹرٛیوٕل کَران کُنہِ تہِ سالِڈ مٔنٛزۍ۔ You can perform interesting activities to show that sound can also travel through strings. تُہۍ ہیٚکِو اَمہِ کھۄتہٕ اِنٹرٛسٹِنٛگ ایٚکٹِوِٹی کٔرِتھ کہِ یَتھ منٛز تُہۍ یہِ وٕچھِو کہِ ساوُنٛڈ سۭتۍ چھُ ٹرٛیوٕل کَران یا سُہ چھُ پَکان سٹرٛنٛگو مٔنٛزۍ تہِ۔ Recall if you made a toy telephone. دَپان تُہۍ أنۍتو یاد کٔرۍتو، اگر تۄہہِ ٹاے ٹیلیفون آسہِ بنوومُت، دۄیہِ طرفہٕ ٲسۍ ٹُٹِو ہیوٗ تَتھ لگاوان یا گِلاس مٔنٛزۍ کٔرۍتون پاس اَکہِ سایڈٕ، اگر گِلاس لایِک کانٛہہ چیٖز تۄہہِ نِش آسہِ، تَتھ چھُ پٔتمہِ سایڈٕ یہِ پاس کَرُن یا گَتَس بَنٲیتو تُہۍ گِلاس ہیوٗ، پٔتِم سایڈ تہِ چھُ بنٛد کَرُن، پَتہٕ چھُ معموٗلی زَدٕ ہیوٗ تھاوُن، ییٚمہِ مٔنٛزۍ پَنٛداو پاس گژھِ، تھرٛٮ۪ڈ پاس گژھِ، سُہ پَنٛداو ییٚلہِ پاس گٔے، بیٚکہِ طرفہٕ تہِ چھُ یِتھَے کٔنۍ بَناوُن سیم۔ پَتہٕ ییٚلہِ تُہۍ تَتھ لٲگۍتو تُہۍ 1 میٖٹر زیٖٹھ یہِ پَنٛداو، 2 میٖٹر لٲگۍتوس، ییٚلہِ تُہۍ اَکہِ اٮ۪نٛڈٕ کَتھ کٔرِو، یہِ کَتھ گژھِ پاس اَمہِ مٔنٛزۍ، بیٛاکھ بوزِ بیٚکہِ طرفہٕ۔ گوٚو باے this way, ییٚمہِ سۭتۍ تُہٕنٛدۍ ٹیلیفونٕز، یِم فونٕز چھِ، یِم تہِ چھِ یِتھَے کٔنۍ أتھۍ پرٛوسیٖجرَس پٮ۪ٹھ، أتھۍ پرٛنسِپلَس پٮ۪ٹھ فنٛکشن کران۔ Can you say that sound can travel through strings? یِتھ پٲٹھۍ ہیٚکوا تُہۍ یہِ ؤنِتھ، پرٛوٗ کٔرِتھ کہِ ساوُنٛڈ سۭتۍ چھُ ٹرٛیوٕل کران سٹرٛنٛگو مٔنٛزۍ؟ We have learned so far that vibrating objects produce sound and it is carried in all directions in a medium. How do we hear it? دَپان، وٕنِچ تامَتھ پوٚروٕ تۄہہِ، یہِ زونوٕ کہِ ساوُنٛڈ سۭتۍ چھُ پرٛوڈیوٗس گژھان باے وایبریٹِنٛگ اوبجیکٹٕس، ییٚلہِ أسۍ کانٛہہ اوبجیکٹ وایبریٹ کرناوون تہٕ یہِ چھُ پرٛٮ۪تھ طرفہٕ پھٔہلان، یہِ چھُنہٕ أکسٕے ڈایریکشنَس منٛز پَکان، یہِ چھُ پرٛٮ۪تھ ڈایریکشنَس منٛز پَکان۔ دَپان، وۄنۍ وٕچھو أسۍ یہِ کِتھ کٔنۍ چھِ أسۍ یہِ ساوُنٛڈ بوزان۔ سون بیٛاکھ ٹاپِک چھُ how we hear sound through ears، أسۍ کِتھ پٲٹھۍ چھِ ساوُنٛڈ بوزان پنٛنیو کَنو سۭتۍ۔ The shape of outer part of our ear is like a funnel. دَپان، یُس یہِ سانہِ نیٚبرِم کَنٕچ شیپ چھِ، یہِ چھُ آسان أکہِ فَنلہِ ہِنٛدۍ پٲٹھۍ۔ یِتھ پٲٹھۍ وٕچھتو تُہۍ، یہِ چھُ جسٹ لایک اے فَنل۔ یہِ چھُ اِیر پِنا وَنان چھِ یَتھ۔ یہِ پِنا چھِ رِسیٖو کَران یِم ساوُنٛڈ سِگنَلٕز، پَتہٕ چھُ گژھان اِیر ڈرٛم مٔنٛزۍ یہِ پاس۔ واتان چھُ یہِ برٛینَس نِش، سُہ چھُ اَتہِ سِگنَل پہچانان یہِ کُس ساوُنٛڈ چھُ۔ The shape of our outer part of ear is like a funnel. When sound enters in it, ییٚلہِ یَتھ منٛز ساوُنٛڈ اٮ۪نٹَر گژھان چھُ، it travels down a canal at the end of which a thin membrane is stretched tightly. یہِ چھُ اَمہِ مٮ۪مبرین مٔنٛزۍ پَتہٕ ییٚمہِ کٮ۪نالہِ مٔنٛزۍ پاس گژھان۔ بُتھِ چھُ یہِ سٹرٛایِک کران أکِس تھِن مٮ۪مبرینَس، یعنی اِیر ڈرٛمَس، یُس سٹرٛٮ۪چ آسان چھُ گوٚمُت tightly. It's called ear drum. اَتھ چھِ أسۍ وَنان اِیر ڈرٛم۔ یعنی یِتھ پٲٹھۍ مٲنۍتو تُہۍ، جسٹ لایک یِتھ پٲٹھۍ ڈول آسہِ تۄہہِ وٕچھمُت، یا تِتھَے کٔنۍ چھِ ڈفلی بیٛاکھ یِوان، یا چھُ تُہۍ وٕچھان تُہٕنٛدِس سکوٗلَس منٛز یُس بینٛڈ چھُ یِوان بجاونہٕ، تَتھ چھُ پٮ۪ٹھٕ کِنۍ سُہ آسان سُہ پلاسٹِک، سُہ ربر ہِش سٹرٛٮ۪چ آمٕژ کرنہٕ، یَتھ دَب أسۍ، یَتھ ییٚلہِ سٹرٛایِک أسۍ کران چھِ، سُہ چھُ آواز پرٛوڈیوٗس کران۔ یِتھَے کٔنۍ مٲنۍتون یہِ اِیر ڈرٛم چھُ یِتھَے کٔنۍ، ییٚلہِ اَتھ سۭتۍ ساوُنٛڈ سٹرٛایِک کرِ، معموٗلی وایبریشن تہِ سٹرٛایِک کرِ، یہِ چھُ وایبریٹ کران۔ It performs an important function to understand what the ear drum does. یہِ ہسا چھُ اَسہِ یہِ سمجھاوان ییٚتہِ کہِ اِیر ڈرٛمٕچ فنٛکشن کیٛاہ چھِ، اِیر ڈرٛم کیٛاہ چھُ آسان۔ Let's build a tin can model of the ear drum. أسۍ تہِ بناو اِیر ڈرٛمُک tin can model. Take a tin can, cut its ends, stretch a piece of rubber balloon across the one end of the tin and fasten it with the rubber band. دَپان أسۍ سا نِمون اکھ بوٹل، اکھ نیٖتون تُہۍ پلاسٹِک یا ٹیٖنٕچ، مٲنۍتو یہِ سِرلیک ڈبہ ہیوٗ، تۄہہِ چھُ دۄنوَے اِنٛڈ اَتھ ژَٹٕنۍ، یہِ سایڈ تہِ تہٕ یہِ سایڈ تہِ۔ اَکھ سایڈ چھُ اَتھ ویسے ڈَکَن آسان، تورٕ کِنۍ چھِ ژٔٹِتھٕے آسان، اَکُے سایڈ تۄہہِ ژَٹُن۔ پَتہٕ کیٛاہ کٔرِوس؟ پَتہٕ چھُ اَتھ تۄہہِ بیلوٗن، پھۄکہٕ بال آسہِ پھوٚٹمُت، سُہ پھۄکہٕ بال لاگون اَتھ أسۍ پٮ۪ٹھ۔ تِتھ کٔنۍ لاگون کہِ یہِ گژھِ سایڈَس اَتھ سٲرسٕے پھٔہلُن، پٮ۪ٹھٕ گژھِ اَتھ یہِ ڈَکَن ہیوٗ گژھُن، بنٛد گژھُن۔ تہٕ أسۍ لَمو اَتھ پرٛٮ۪تھ طرفہٕ تہٕ پٮ۪ٹھٕ وَلوس ربر، کَرون یہِ بنٛد۔ اور پھر کیا کرنا ہے، دیکھ لیجیے۔ Put four or five grains of dry cereal on the stretched rubber. پتہٕ تھٲیتو تُہۍ یِم طرفہٕ اَتھ یہِ ربر لٲجمٕژ چھُ، اَتھ پٮ۪ٹھ ترٛٲیتو تُہۍ کینٛہہ دانہٕ، کینٛہہ بیلۍ پھٔلۍ، ژور یا پانٛژھ۔ Now ask your friend to speak hurry hurry from one end. Observe that what happens to the grain, why do the grains jump up or down? دَپان تُہۍ ؤنۍتو فرٛٮ۪نٛڈَس پنٛنِس، بیٚکہِ طرفہٕ دِتہٕ اَتھ ژٕ آواز، بیٚکہِ طرفہٕ لگاو تہٕ آواز، یُس اوپُن اٮ۪نٛڈ چھُ، سُہ تُہۍ کیٛاہ وٕچھِو اَمہِ سۭتۍ؟ ییٚلہِ سا یہِ تُہۍ آواز اَتھ لگٲیِو، یِم بیلۍ پھٔلۍ وۄتھن تھوٚد۔ یِم کیٛازِ تُلن jump? The ear drum is like a stretched rubber sheet. یِتھَے پٲٹھۍ چھُ سون یہِ اِیر ڈرٛم یُس کَنَس منٛز آسان چھُ، یہِ تہِ چھُ سٹرٛٮ۪چٕڈ ربر بینٛڈٕکۍ پٲٹھۍ آسان۔ Sound vibrations make the ear drum vibrate. ییٚلہِ سُہ معموٗلی کم کھۄتہٕ کم ساوُنٛڈ تہِ یورٕ یی، یہِ چھُ اَتھ وایبریٹ کرناوان۔ The ear drum sends vibrations to the inner ear. یہِ چھُ اَتھ اِنَر اِیرَس اَمہِ پَتہٕ سوزان vibrations. From there the signal goes to the brain. تَتہِ پٮ۪ٹھ یہِ مےٚ گۄڈٕنیتھٕے تۄہہِ ووٚن، یہِ سِگنَل چھُ گژھان پَتہٕ برٛینَس، برٛین چھُ تَتہِ رِکوگنایز کران، برٛین چھُ بوزان تَتہِ، سُہ چھُ اَتھ ڈِفرَنشیٹ کران، یہِ کُس ساوُنٛڈ چھُ، یہِ چھا اَسہِ آلو کانٛہہ کران کِنہٕ یہِ چھُ کُنہِ میوٗزِکَل اِنسٹرٛوٗمٮ۪نٛٹُک sound. We must never put a sharp, pointed or hard thing into our ear. پَتہٕ وَنان یہِ بیٛاکھ اِمپاٹنٛٹ پویِنٛٹ ییٚتہِ یَتھ منٛز، دَپان اَسہِ پَزِ نہٕ زٕہٕنۍ کانٛہہ شارپ ایجڈ، تُہۍ چھِو کُنہِ پٮ۪نسَل سۭتۍ یا بال پویِنٛٹ پٮ۪ن سۭتۍ یا بیٚیہِ کُنہِ تُجہِ سۭتۍ پنٛنِس کَنَس تَچھان، تہِ گژھِ نہٕ کَرُن۔ It can damage the ear drum. کیٛازِ تۄہہِ لوٚگ ییٚتہِ پَتہ کہِ یہِ سون اِیر ڈرٛم، ییٚمہِ سۭتۍ أسۍ بوزان چھِ، یہِ کوٗتاہ نازُک چھُ آسان، یہِ ہسا ہیٚکہِ اَتھ ڈیمیج کٔرِتھ۔ The damaged ear drum can impair hearing. ڈیمیجڈ اِیر ڈرٛم یُس سُہ چھُ، اَمہِ سۭتۍ سا ہٮ۪کو أسۍ زٔرۍ گٔژھِتھ، سٲنِس بوزنَس منٛز ہیٚکہِ اثر پٮ۪تھ۔ شُکریہ۔